السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کیسے ہیں آپ سب؟ امید ہے کہ آپ سب خیریت سے ہوں گے۔ الحمدللہ، میں بھی خیریت سے ہوں۔ تو میں نے سوچا آج ہم غیبت پہ بات کریں گے۔ مطلب، یُس نہٕ اَسہِ کِہیٖنۍ گۄناہ چھُ باسان، یۄس زَن غٲبت کَرٕنۍ چھِ کبیٖرہ گۄناہَن منٛز۔ اوبویسلی، ییٚلہِ اِنسان کبیٖرہ گۄناہَن ہُنٛد مُستحق چھُ بَنان، سُہ اِنسان چھُ پَتہٕ جہنمُک شِکار بَنان۔ رب العالمین بچٲیِن ہر أکِس جہنم کہِ نارٕ نِش۔ اسلام میں غیبت، کسی کی پیٹھ پیچھے برائی کرنا۔ اِسلامَس منٛز اگر أسۍ وٕچھو، غیبت کَتھ چھِ وَنان؟ سُہ گوٚو کٲنٛسہِ پٔتۍ کِنۍ تٔمۍ سٕنٛز کَتھٕ کَرنہِ، بُرٕ بَلہٕ وَنُن۔ حتیٰ کہِ یہِ تہِ چھُ آمُت وَننہٕ، اگر أسۍ تٔمۍ سُنٛد اَچھٲیی تہِ بیان کَرو نا، سۄ تہِ چھِ غیبتَس منٛز یِوان۔ اسلام میں غیبت کو ایک انتہائی سنگین اور کبیرہ گناہ قرار دیا گیا ہے۔ اگر أسۍ وٕچھو قرآن مجیدس منٛز کیٛاہ چھُ اللہ تعالیٰ ہن فرمومُت اتھ غیبتس متعلق۔ قرآن کریم میں غیبت کی شناعت کو ایک نہایت تکلیف دہ مثال سے واضح کیا گیا ہے۔ اللہ تعالیٰ فرماتے ہیں، اور تم میں سے کوئی کسی کی غیبت نہ کرے۔ کیا تم میں سے کوئی اس بات کو پسند کرے گا کہ وہ اپنے مردہ بھائی کا گوشت کھائے؟ پس تم اس سے کراہت کرو گے۔ رب العالمین فرماوان قرآن مجیدس منٛز کہِ کیٛاہ تۄہہِ منٛز کرِ کانٛہہ پسنٛد موٗدمٕتِس بٲے سُنٛد ماز کھیوٚن، أکِس مۄردٕ اِنسان سُنٛد ماز کھیوٚن، سُہ تہِ آسہِ بوے پَنُن؟ تٔتھۍ برابر چھُ آمُت وَننہٕ، غیبت ہسا چھُ سۄے، زَن تہِ چھُو تۄہہِ پَنُن بوے مۄردٕ آسان تہٕ پَتہٕ چھُو تٔمۍ سُنٛد ماز کھٮ۪وان۔ اس آیت سے معلوم ہوتا ہے کہ غیبت کرنا اپنے ہی بھائی کا گوشت کھانے کے برابر ہے، وہ بھی اس حال میں کہ وہ مردہ ہو۔ اگر أسۍ حدیثس سۭتۍ وٕچھو، غیبت کیٛاہ چھِ؟ نبی کریم صلی اللہ علیہ وسلم نے غیبت کے بارے میں سخت وعدے فرمائی ہے، زنا سے بھی بدتر۔ ایک روایت کے مطابق غیبت بعض حالات میں زنا سے بھی زیادہ سنگین گناہ بن جاتا ہے۔ مطلب، سانہِ سوسایٹی منٛز چھُ یِوان زنا بوٚڑ بار گۄناہ ماننہٕ۔ زِناہَس چھُ واریاہ قٕسٕم۔ ییٚتٮ۪ن کَرو أسۍ گۄڈٕ زِناہَس پٮ۪ٹھٕے کَتھ۔ زِناہَس چھُ واریاہ قٕسٕم۔ زِنا چھُنہٕ کینٛہہ کہِ، مطلب، زِنا چھِ سارنٕے پَے، یَتھ پٮ۪ٹھ سٲنِس معاشرَس منٛز پَے چھِ زِنا کیٛاہ گوٚو، یہِ وۄنۍ کَتھ چھُ یہِ ایٚکٕسپٕلین کَرُن۔ اَتھ زِناہَس کٕم قٕسٕم چھِ؟ مطلب، اگر کانٛہہ لٔڑکہٕ چھِنہٕ أسۍ وٕچھان، مِثال، کانٛہہ کوٗر چھِ کٲنٛسہِ لٔڑکَس وٕچھان، اَکھ نظر، مطلب، چھُنہ سُہ رینڈَملی کٲنٛسہِ کُن پٮ۪وان نظر، سُہ اِنٹٮ۪نشَن نہٕ آسان کینٛہہ، مےٚ کَمہِ موٗجوٗب دِژ أمِس کُن نظر، مطلب، پٮ۪وان اچانک کٲنٛسہِ کُن نظر، سۄ چھَنہٕ یِوان زِناہَس برابر کینٛہہ۔ البتہ یۄس أسۍ دوٚیِم نظر چھِنہ دِوان، وۄنۍ چھُ أسۍ وٕچھان أمۍ سُنٛد ہاو باو، مطلب، أمۍ سُنٛد چَلنُک انداز، پَکنُک انداز، أمۍ سُنٛد یہِ، أمِس کیٛاہ چھُ لٲگِتھ، سُہ زیادٕ سَنان۔ پَتہٕ، مطلب، تٔمِس کَران تیوٗتاہ، مطلب، تٔمِس پٔتۍ کِنۍ سُہ اَسان، تٔمِس کَران تیوٗتاہ سُہ پانَس کُن مٲیِل، سُہ گژھان مجبوٗر نظر دِنہٕ خٲطرٕ، گوٚو زِناہَس برابر۔ گوٚو أچھو سۭتۍ تہِ چھُ یِوان زِنا کَرنہٕ۔ زیٚیہِ سۭتۍ تہِ چھُ یِوان زِنا کَرنہٕ۔ مطلب، تِم لفظ زیٚیہِ سۭتۍ استعمال، مطلب، زیٚیہِ سۭتۍ وَنٕنۍ، یِم نہٕ أسۍ وَنٕنۍ گٔژھۍ کینٛہہ، مطلب، یِم نہٕ رب العالمیٖنَس پَسنٛد چھِ کینٛہہ۔ مطلب، تِم مٔکٕرۍ لفظ یوٗز کَرٕنۍ زیٚیہِ سۭتۍ، سُہ تہِ گوٚو زِناہَس برابرٕے۔ یا آز چھُ زیادٕ یہِ، اَسہِ نِش چھُ فون، مطلب، اَڑٮ۪ن چھَنہٕ تِژھ تربیت آسان، پَتہٕ چھِ تِم کٲنٛسہِ غیر محرمَس سۭتۍ کَتھ کَران، پَتہٕ، مطلب، تَمہِ آیہِ کَتھٕ کَران، کَنَن ہُنٛد زِنا چھُ یِوان۔ تُہۍ وٕچھِو، آز چھِ تیٖژاہ کوٗشِش اِنسانَس کَرٕنۍ کہِ بہٕ کِتھ کٔنۍ بَچہٕ گۄناہ نِش۔ یہِ چھُنہٕ کینٛہہ، مطلب، لُکھ کیٛاہ وَنن، وۄنۍ چھُتھ ژےٚ لوگمُت۔ تُہۍ وٕچھِو، اگر کانٛہہ چھُنہ دیٖنَس کُن یِوان، وۄنۍ ییٚتٮ۪ن ووت وۄنۍ بدل ٹاپِک۔ اگر کانٛہہ چھُنہ دیٖنَس کُن یِوان، تَمہِ برٛونٛٹھ چھُ سُہ آسان گۄناہ کَران، پَتہٕ چھُ سُہ توبہٕ کَران، رب العالمیٖن چھُ تٔمِس ہدایت کَران۔ یُس پَتہٕ معاشرٕ چھُنہ آسان، معاشرَس منٛز چھِ تِم کینٛہہ گِنے چُنے لوٗکھ آسان، یِم زَن تٔمۍ سُنٛد سُہ جیٖنا چھِ حرام کَران، یِم زَن تٔمِس کَتھِ پٮ۪ٹھ چھِ وَنان، "آ، اَسہِ چھے پَیی ژٕ کیٛاہ اوسُکھ، اگر سُہ چھُنہ تِمَن کینٛہہ، مطلب، کانٛہہ کَتھ وَنان، یہِ ما کٔرِو، دَپان چھِس، اَسہِ چھُ پَیی زیادٕ اوسُکھ ژٕے یہِ کَران۔ سو سۄ چھِ وۄنۍ بیٛاکھ کَتھ، ییٚتٮ۪ن آیہِ زِنہٕچ کَتھ۔ مطلب، یہِ چھُ آمُت وَننہٕ کہِ غیٖبت ہسا چھُ زِنا کھۄتہٕ تہِ بدتر گۄناہ۔ کیونکہ زنا کی معافی اللہ تعالیٰ سے توبہ کرنے پر مل سکتی ہے، لیکن غیبت اس وقت تک معاف نہیں ہوتی جب تک وہ شخص معاف نہ کرے جس کی غیبت کی گئی ہو۔ دَپان اگر رسول اکرم صلی اللہ علیہ وسلمو فرموو کہِ زِنا چھُ معٲفی، ییٚلہِ اکھ بنٛدٕ چھُنہ توبہٕ کران، رب العالمین چھُ تٔمِس معاف کران۔ گۄڈٕنیتھٕے وۄنۍ دَپو أسۍ، أکِس اِنسانَس کِتھ کٔنۍ میلہِ یقیٖن کہِ مےٚ کوٚر توبہٕ؟ ییٚلہِ اکھ اِنسان چھُنہ اِرادَے کران بہٕ کرٕ کُنہِ گۄنہَس توبہٕ، نہ کہِ یہِ آسٮ۪س اِنٹٮ۪نشَن کہِ وٕنکٮ۪ن کرٕ بہٕ توبہٕ تہٕ پَتہٕ کرٕ بہٕ بیٚیہِ سۄ غلطی۔ سُہ چھُنہٕ توبہٕ یِوان۔ اِنسانَس چھُ باسان سُہ چھُس بہٕ مذاق رۄبَس کران، ویسے چھِنہٕ أسۍ سُہ رۄبَس آسان کران، سُہ چھُ اِنسان آسان پانَس مذاق کران۔ کیازکہِ رب العالمین چھُنہ دِلَن ہٕنٛدۍ حال زانان، تٔمِس بغٲر چھُنہٕ کانٛہہ دِلَن ہٕنٛدۍ حال زانان۔ اگر زانان چھِنہ لُکھ، سُہ چھِ زانان کہِ، مطلب، ظٲہِر اِنسان سُنٛد ہاو باو، یہِ کِتھ کٔنۍ چھُ پَکان، أمِس کیٛاہ چھُ لٲگِتھ، یہِ کِتھ کٔنۍ چھُ کَتھ کَران۔ یہِ رب العالمین چھُنہ زانان، رب العالمین چھُ دِلَن ہٕنٛدۍ حال زانان۔ تِتھَے کٔنۍ چھُ آمُت وَننہٕ کہِ اگر کانٛہہ چھُنہ زِنا کَران، تَتھ چھُ رب العالمین، پَتہٕ چھُ سُہ توبہٕ کَران۔ یہِ نہٕ کہِ اِنٹٮ۪نشَن آسہِ بہٕ کَرٕ یہِ غلط، تَمہِ پَتہٕ کَرٕ بہٕ توبہٕ۔ سُہ گوٚو پانَس مذاق۔ یہِ کہِ غلطی گٔے، پَتہٕ أکِس اِنسانَس سُہ رِگرٛٮ۪ٹ روزُن، مےٚ کیٛازِ گٔے یہِ غلطی، بہٕ کَرٕ توبہٕ۔ سُہ چھُ توبہٕ قبوٗل کَران رب العالمین۔ دَپان، اَتھ غلطی چھَنہٕ معٲفی توٚتام کینٛہہ، یوٚتام نہٕ اَکھ اِنسان تٔمِس اِنسان، ییٚمۍ سٕنٛز غیبت آسٮ۪ن کٔرمٕژ، تٔمِس معٲفی منٛگہِ۔ معراج کا مشاہدہ۔ حضور اکرم صلی اللہ علیہ وسلم نے شب معراج میں ایسے لوگوں کو دیکھا جو اپنے ناخنوں سے اپنے چہروں اور سینوں کو نوچ رہے تھے۔ جبرائیل علیہ السلام نے بتایا کہ یہ وہ لوگ ہیں جو لوگوں کا گوشت کھاتے تھے، یعنی غیبت کرتے تھے۔ اَسہِ چھُنہ یہِ شبِ معراج اوس پٔتمہِ لَٹہِ، اَسہِ کٔر کٲم، اَسہِ کٔر راتَس شبِ بیدٲری، یُس نہٕ کُنہِ جایہِ اوسُے۔ اَسہِ کٔر نعت خوٲنی، یُس نہٕ کُنہِ جایہِ اوسُے، نہ اوس اَسہِ حدیث سۭتۍ ثٲبِت کٔرِتھ، نہ اوس قرآن سۭتۍ ثٲبِت کٔرِتھ۔ اَسہِ تھایہِ دۄہَس روزٕ، یُس زَن کُنی سۭتۍ اوس نہٕ ثٲبِت کٔرِتھ۔ وۄنۍ ؤنِو تُہۍ، روزدار روزِ اِنسان، یہِ چھُ رب العالمین سٕنٛدِ خٲطرَے روزان، مگر سُہ، مطلب، تَمہِ دۄہ ٲس نا نیت یی کہِ آز چھِ شبِ معراج، آز روزو أسۍ روزٕ، سُہ پانَس پٮ۪ٹھ اَکھ فرض عبادت بَناوان، یُس زَن اوسُے نہٕ۔ اگر أسۍ وٕچھو نا معراجَس منٛز آیہِ جنتٕچ جہنمٕچ ذِکِر تہِ کَرنہٕ، مطلب، ذِکِر کیٛاہ؟ رسول اکرم صلی اللہ علیہ وسلمو وٕچھ جنت جہنم، بیٚیہِ وٕچھُکھ تَتہِ کہِ جہنمَس منٛز کٕمَن کَتھ پٮ۪ٹھ چھُ عذاب میلان۔ تَتہِ وٕچھ تِمو یہِ تہِ، یِم غیبت کَران ٲسۍ، تِم ٲسۍ، مطلب، پنٛنیو نَمو سۭتۍ پانَس، مطلب، بُتھ خراب کَران، بٕتھِس نَم دِوان، مطلب، سُہ پَنُن پان نَمو سۭتۍ پانَے مۄکلاوان۔ پَتہٕ ییٚلہِ جبرائیل علیہ السلامَس ووٚن یِمو، رسول اکرم صلی اللہ علیہ وسلمو، یِمَن کیٛاہ چھُ؟ جبرائیل علیہ السلامو ووٚنُکھ کہِ یِم ٲسۍ تِم لُکھ، یِم ٲسۍ ماز کھٮ۪وان۔ ماز مطلب، یِم زَن غیبت ٲسۍ کَران۔ صحابہ کرام نے پوچھا، اے اللہ کے رسول، اگر وہ بات اس میں موجود ہو جو ہم کہہ رہے ہیں؟ آپ صلی اللہ علیہ وسلم نے فرمایا، اگر وہ بات اس میں موجود ہے تو تم نے غیبت کی، اور اگر وہ بات اس میں نہیں ہے تو تم نے اس پر بہتان باندھا۔ أسۍ چھِنہ وَنان کٲشِر پٲٹھۍ بہتان، یہِ چھُ صحیح مسلمس منٛز یہِ حدیث۔ یِم صحابہ کرام ٲسۍ نا، یِمو کوٚر رسول صلی اللہ علیہ وسلمس یہِ کوسچن، دوٚپہکھ، اگر أسۍ کٲنٛسہِ ہٕنٛز غیبت چھِ کران، پَتہٕ اوس تٔمِس منٛز سُہ، مطلب، نُقُص، کیٛاہ تَمہِ پَتہٕ تہِ چھا اَسہِ گۄناہ میلان؟ تَمہِ پَتہٕ تہِ چھا أسۍ غیبتٕکۍ شِکار گژھان؟ یا أمِس منٛز اوس نہٕ سُہ؟ رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، اگر یِمن منٛز، مطلب، سُہ عادت موجوٗد اوس، یَتھ پٮ۪ٹھ اَسہِ غیبت کٔر، تیٚلہِ تہِ چھِ أسۍ غیبتٕکۍ شِکار گژھان۔ اگر نہٕ اوس، تیٚلہِ لگٲو أسۍ أمِس پٮ۪ٹھ تہمت۔ اس لیے دُنیا چھُ مکافاتِ عمل۔ اِنسان گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ تہمت لگاوُن، یوٚتام نہٕ اِنسان پنٛنہِ، رب العالمیٖنَن کیٛازِ دِژ اَسہِ أچھِ؟ ییٖتِس ٹایمَس نہٕ أسۍ پنٛنیو أچھو سۭتۍ وٕچھو نہ کانٛہہ اِنسان چھُ غلط، تیٖتِس ٹایمَس ہٮ۪کو نہٕ أسۍ تٔمِس پٮ۪ٹھ تہمت لگٲیِتھ۔ پَتہٕ چھِنہٕ أسۍ، اگر أسۍ وٕچھون تہِ أچھو، اَسہِ چھِنہٕ تٔمِس تہمت لگاوٕنۍ، بلکہِ چھُ اَسہِ تِہنٛدٮ۪ن گۄنہَن پردٕ کَرُن، کیٛازِکہِ یُس کٲنٛسہِ ہٕنٛدٮ۪ن گۄنہَن چھُنہ پردٕ کَران، رب العالمیٖن چھُ تِہنٛدٮ۪ن گۄنہَن پردٕ کَران۔ غیبت کا کفارہ، چونکہ یہ حقوق العباد، بندوں کی عبادت میں سے ہیں۔ دوٚپُن، غیٖبتُک کفارٕ کِتھ کٔنۍ کَرو أسۍ؟ یہِ چھُ یِوان حقوق العباداتَس منٛز۔ اسی لیے اس کی توبہ کے لیے دو کام ضروری ہیں۔ اگر أسۍ دَپو نا اَمیُک توبہٕ کَرو، اَتھ خٲطرٕ چھِ زٕ کامہِ لٲزمی کَرنہِ۔ اللہ تعالیٰ سے سچی توبہ کرنا، رب العالمیٖنَس برونٛٹھ کَنہِ سُہ پٔزۍ پٲٹھۍ توبہٕ کَرُن، رب العالمیٖن، مےٚ گٔے یہِ غلطی، مےٚ ٲسٕے نہٕ پَے کینٛہہ، بہٕ چھسے معٲفی منٛگان، مےٚ کیٛازِ کٔر أمۍ سٕنٛز کَتھ، میون یہِ توبہٕ کَر قبوٗل۔ جس شخص کی غیبت کی ہے، اس سے معافی مانگنا، اگر اسے معلوم ہو چکا ہو، یا اس کے حق میں دعائے مغفرت کرنا۔ اگر أمِس اِنسانَس پَے آسہِ لٔجمٕژ کہِ یِمو کٔر میٛٲنۍ یِتھ کٔنۍ غیبت، أمِس اِنسانَس پَزِ أمِس، ییٚمہِ سٕنٛز أمۍ غیبت آسہِ کٔرمٕژ، أمِس معٲفی منٛگٕنۍ۔ اگر نہٕ، تیٚلہِ پَزٮ۪س مغفرتہٕ خٲطرٕ دُعا کَرُن۔ غیبت ایک ایسا گناہ ہے جو انسان کی نیکیوں کو ایسے کھا جاتا ہے جیسے آگ لکڑی کو۔ یہ معاشرے میں نفرت اور فساد کا باعث بنتی ہے۔ اگر أسۍ وٕچھو نا، غیبت چھِ أکِس اِنسانَس تِتھ کٔنۍ مۄکلاوان، مطلب، تٔمۍ سٕنٛدۍ ثواب تِتھ کٔنۍ مۄکلاوان، تٔمۍ سٕنٛز زِندگی تِتھ کٔنۍ مۄکلاوان، یِتھ کٔنۍ اگر زیُن چھُنہ أسۍ زالان، یہِ نار کِتھ کٔنۍ چھُ تَتھ زِنِس مۄکلاوان، سوٗر چھُس کَران، تِتھَے کٔنۍ چھُ أکِس اِنسانَس یہِ مۄکلاوان۔ بیٚیہِ چھُ اَمہِ سۭتۍ فِتنہٕ فساد وۄتھان، لڑایہِ چھِ گژھان، قتلہٕ غارت چھُ گژھان۔ اس لیے اَسہِ پَزِ نہٕ کٲنٛسہِ ہٕنٛز تہِ غیبت کَرٕنۍ، نہ پَزِ اَسہِ تہمت لگاوٕنۍ۔ غیبتَس منٛزٕے چھُ تہمت یِوان۔ مِثال، اگر أسۍ کٲنٛسہِ ہٕنٛز کَتھ کَرو، یہِ چھُ یُتھ یا أمِس یہِ اوس ہُہ کَران، یہِ کَران، وٕچھمُت آسہِ نہٕ پانہٕ کینٛہہ، تٔمِس منٛز آسہِ نہٕ سُہ عادت تہِ، تٔمۍ آسہِ نہٕ کوٚرمُت تہِ، گوٚو تٔمِس پٮ۪ٹھ لگاوو أسۍ بہتان۔ مےٚ وَنیٛاو، دُنیا چھُ مکافاتِ عمل۔ مطلب، اگر أسۍ کٲنٛسہِ پٮ۪ٹھ بہتان چھِنہ لگاوان، تہمت چھِ لگاوان، رب العالمیٖن چھُنہٕ توٚتام تٔمِس بنٛدَس موت دِوان، یوٚتام نہٕ تٔمِس پٮ۪ٹھ تہِ سۄے تہمت چھِ گژھان۔ مطلب، تٔمِس پٮ۪ٹھ تہِ چھِ یِوان سۄے تہمت لاگنہٕ، توٚتام چھُ رب العالمیٖن تٔمِس موت دِوان۔ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن؟ مِثال، اگر أسۍ کھٮ۪وان چٮ۪وان چھِ پنٛنہِ گَرُک، کیٛازِ أسۍ بیٚیہِ سُنٛد ہنٛگتہٕ منٛگ پریشٲنی؟ آز چھُ بیٚیہِ کٔشیٖرِ منٛز زیادٕ یہِ وِنٹَرَس منٛز یہِ گژھان، آز چھِ حمام یِوان گرماونہٕ۔ یُس زَن اگر أسۍ وٕچھو، حمام چھُ یی نہٕ اَصلی مسجد سۭتۍ، وۄنۍ سُہ چھُ بیٛاکھ ٹاپِک۔ مسجد ٲس عبادت خٲطرٕ، وۄنۍ کوٚرُکھ تَتھ ایڈ حمام، کیٛازِکہِ وٕچھُکھ یہِ وِنٹَر موٗجوٗب کہِ زیادٕ تۭر چھِ آسان، اِنسان کَرِ وٕشنیر تَتہِ۔ زیادٕ فِتنہٕ تہٕ غیبت چھِ یِوان حمامَس منٛزٕے کَرنہٕ۔ مطلب، رب العالمیٖن سٕنٛدِس گَرَس منٛز چھِ یِوان یہِ، تَتہِ ٲسا عبادت کَرٕنۍ کِنہٕ تَتہِ ٲس یہِ غیبت کَرٕنۍ؟ زیادٕ فِتنہٕ چھِ یِوان حمامَن منٛزٕے یِم، مطلب، اُبارنہٕ، یُس زَن پَتہٕ باعث چھُ بَنان، پَتہٕ چھُ قتلہٕ غارت گژھان۔ اس لیے گژھِ سونٛچُن اِنسان، زٕہٕنۍ تہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛز غیبت کَرٕنۍ، غیبتٕے یوت نہٕ، تہمت لگاوٕنۍ، کیٛازِکہِ وۄنۍ اگرے سُہ اِنسان بوزان چھُ مےٚ لٲجِکھ تہمت، تٔمِس منٛز، مطلب، چھُنہٕ سُہ آسان، تٔمِس چھِ تَمی تہمتہٕ سۭتۍ سُہ پریشان کَران، ہر کانٛہہ وَنان چھُنہ، کٲشِر پٲٹھۍ چھِ وَنان، ناو لَگُن گوٚو نار لَگُن۔ مطلب، اگر أکِس ٲسَس چھَنہ کَتھ لَگان، سۄ چھِ پَتہٕ کنٹِنیوٗسلی پَتہٕ بیٚیِس واتان، پَتہٕ بیٚیِس واتان، پَتہٕ بیٚیِس واتان۔ اِنسان کۭتِہَن ٲسَن کَرِ، مطلب، سُہ ہُہ ٲس کَرِ بنٛد کہِ بہٕ چھُسٕے نہٕ غلط۔ یا چھُ اِنسانَس اَکھ چیٖز کَرُن، أکِس بنٛدَس چھُ یہِ کَرُن، تیٚلہِ چھِ تٔمِس کینٛہہ سِلِپ لیکھٕنۍ، سۄ لَگاوٕنۍ ڈٮ۪کَس، بہٕ ہسا چھُس ٹھیٖک، مےٚ چھُو نہٕ یہِ غلطی کینٛہہ، مےٚ لَگووُکھ تہمت۔ اِنسان ما ہیٚکہِ تہِ کٔرِتھ؟ اس لیے گژھِ، مطلب، یوٗت نہٕ تیٖژ گژھِ کوٗشِش کَرٕنۍ کہِ کیٛازِ لَگاوو کٲنٛسہِ تہمت۔ اَمہِ منٛز کیٛاہ چھُ أکِس اِنسانَس نیران؟ وٕچھِو، اَکھ اِنسان بے چین کَرُن، مطلب، اَکھ أکِس اِنسانَس بے سکوٗنی دِنۍ۔ تُہۍ وٕچھِو، اِنسان چھُ کیٛاہ؟ اِنسان چھُ، اگر کانٛہہ چھُنہ رُت وَنان، اِنسان چھُ تَتھ کَتھِ پٮ۪ٹھ خۄش گژھان، پَتہٕ مَتہٕ ٲسۍتَن تٔمِس منٛز سۄ کالٹی، اِنسان چھُ گژھان واریاہ زیادٕ خۄش۔ وۄنۍ ییٚلہِ تٔمۍسٕے اِنسانَس وَنو أسۍ کہِ تٔمۍ سٕنٛزٕے غیبت کَرو، یہِ اوس ہُہ کَران، یہِ اوس یہِ کَران، پَتہٕ آسہِ ہا نہٕ سُہ کَران۔ تُہۍ وٕچھِو، سُے بنٛدٕ اگر رب العالمیٖنَس برونٛٹھ کُن کھڑا گژھِ، رب العالمیٖنہ، یِم، مطلب، مےٚ منٛز ٲسٕے نہٕ یہِ غلطی، یِمو، مطلب، کوٚرہَسے بہٕ سُہ رُسوا۔ رب العالمیٖنہ، یِمَن سۭتۍ تہِ گژھِ یی گژھُن۔ تُہۍ وٕچھِو، کانٛہہ یوٗتاہ، أڑۍ چھِ کَران کٲنٛسہِ یوٗتاہ مجبوٗر کہِ کَتھو سۭتۍ۔ آز چھُ یِوان زیادٕ، آز ما چھُ ہُہ، آز چھُنہٕ ہُہ وار گژھان کینٛہہ، آز چھُ کَتھَن ہُنٛد وار گژھان، کَتھو سۭتۍ یِوان اَٹیک کَرنہٕ، بیٚیہِ اَسَن اَسَن۔ مطلب، أکِس بنٛدَس کَتھو سۭتۍ سُہ مٮ۪نٹٔلی ڈِسٹٔرٕب کَرُن، مطلب، تِہنٛزِ زندگی منٛز سکوٗنٕے نیُن، أکِس بنٛدَس سونٛچنَس منٛز مجبوٗر کران۔ بیٚیہِ چھُ آز اکھ چیٖز، آز ما چھُ تیوٗتاہ برداش، آز چھُنہٕ تیوٗت برداش کینٛہہ۔ آز اگر کانٛہہ چھُنہ یِتھَے کینٛہہ وَنان، اِنسان چھُ دَپان، واے بہٕ نَے اوسُے، مےٚ کیٛازِ ووٚنُکھ؟ اس لیے اگر نہٕ اِنسان نیک عمل تہِ کَرِ، کیٛازِ کَرِ اِنسان گۄناہ تیٚلہِ؟ کیٛازِ لاگہِ کٲنٛسہِ تۄہمَت؟ اگر اَکھ اِنسان وٕچھُن نہ گۄناہ کَران، پَتہٕ آسہِ تٔمۍ بِچٲرۍ توبہٕ کوٚرمُت۔ وٕچھِو، دۄہلہِ وٕچھہون أسۍ کانٛہہ، یہِ چھُ عبادت کَران، کانٛہہ چھُنہ رٲژ منٛز وۄتھان، چھُنہ رب العالمیٖنَس برونٛٹھ کَنہِ گِڑگِڑاوان کہِ رب العالمیٖنہ، میٛانٮ۪ن گۄناہَن دِ معٲفی۔ کینٛہہ چھِ تِم آسان، یِم واریاہ زیادٕ کٕلوز چھِ رب العالمیٖنَس آسان، یِم نہٕ پَنُن غم کٲنٛسے چھِ ہٮ۪کان ؤنِتھ رب العالمیٖنَس بغٲر۔ یِم رب العالمیٖنَس نزدیٖک چھِنہ آسان، یِمَن رب العالمیٖنَن ہدایتٕچ وَتھ چھَنہ آسان ہٲومٕژ، تِم چھِ اِموشنَل زیادٕ آسان۔ تِمَن چھُنہٕ بیٚیہِ سُنٛد غم برداش گژھان تہٕ پَنُن کَتہِ گژھٮ۪کھ؟ اس لیے اگر نہٕ أسۍ کِہیٖنۍ کَرو، اگر نہٕ کٲنٛسہِ خوشی تہِ ہٮ۪کو دِتھ، غم تہِ کیٛازِ دِمہوس؟ کیٛازِ بَنو أسۍ باعث کٲنٛسہِ زِندگی کَرہون تیٖژ خراب کہِ تٔمِس کھرِ زِندٕ روزُن؟ ییٖژ نہٕ تیٖژ گژھِ کوٗشِش کَرٕنۍ کہِ بہٕ بَنہٕ تیُتھ میٛانہِ سۭتۍ، اگر کانٛہہ اَسنُے ترٛایہِ نہ، مطلب، 2 سیکنڈَن ترٛایہِ کانٛہہ اَسُن، تَتھ ہِش بٔڑ کانٛہہ خوشی چھا؟ اس لیے گژھِ نہٕ، مےٚ کیٛازِ ووٚنوٕ تۄہہِ تۄہمَتَس پٮ۪ٹھ، یہِ چھُ غیٖبتَس منٛزٕے یِوان۔ اگر نہٕ أکِس بنٛدَس منٛز سُہ عادت اوس کینٛہہ، تیٚلہِ آیہِ تۄہمَت لگاونہٕ۔ بیٚیہِ أسۍ کٕم گٔے؟ سٲری بَنٲے رب العالمیٖنَن، ہر أکِس چھِ الگ الگ کالٹی، تیٚلہِ بَناوِ نا رب العالمیٖن سارنٕے ہیوٗوُے۔ مطلب، ییٖژاہ پاپلیشن چھِ، کانٛہہ چھا کٲنٛسہِ سۭتۍ رَلان؟ کٕہٕنۍ چھُنہٕ۔ اس لیے، مطلب، پننہِ طرفہٕ گژھِ کوٗشِش کَرٕنۍ، بہٕ گژھٕ باعث بَنُن کہِ کانٛہہ ترٛایہِ اَسُن۔ وٕچھِو، اَتھ منٛز چھِ پونٛسہٕ لَگان۔ البتہ اگر کٲنٛسہِ ہُنٛد، مطلب، سُہ کیریکٹر چھُنہ اُچھالان، تٔمِس اِنسانَس چھُ پٮ۪وان تَتھ جان تہِ دیُن تہٕ مال تہِ، کیٛازِکہِ سُہ چھُ ڈِپریشَنُک مٔریٖض بَنان، اینزایٹی ہُنٛد مٔریٖض بَنان۔ مطلب، تٔمِس چھُ بِچٲرِس صحت خراب گژھان، تٔمِس چھُ پٮ۪وان ڈاکٹرَن نِش تہِ گژھُن، تٔمِس چھُنہٕ سکوٗنٕے آسان زِندگی منٛز۔ ریٖزَن چھِ آسان یِم، مطلب، پٔتۍ کِنۍ چھِ آسان غیٖبت کَران۔ بیٚیہِ چھُ پَتہٕ سُہ منٛزَس بیٚیہِ سُہ اَکھ اِنسان آسان، یُس پَتہٕ فاروٲڈ نِوٕز چھُ کَران۔ سُہ چھُ دَپان، مےٚ ووٚن نہٕ کٲنٛسے، تٔمۍ چھُ آسان ہَتَن ووٚنمُت۔ اس لیے زانٛہہ مہٕ ٲسِو کٲنٛسہِ ہُنٛد ہُہ کَران۔ اگر بیٚیہِ زیادٕ تَر کورٮ۪ن ہُنٛد عزت ٲسِو بَچاوان، کیٛازِکہِ ییٚلہِ نہٕ اِنسان پنٛنہِ کورِ ہُنٛد، مطلب، وٕچھِو، یوٚتام نہٕ پانَس چھَنہٕ کوٗر آسان، توٚتام چھَنہٕ بیٚیہِ سٕنٛز کورِ ہُنٛد ہُہ عزت باسنٕے کینٛہہ۔ یہِ چھُ آمُت وَننہٕ کہِ اگر کانٛہہ چھُنہ کٲنٛسہِ ہٕنٛدِ کورِ ہٕنٛز کَتھ کَران، اَکھ فرد، مطلب، تِہنٛزِ کورِ، اگر تٔمِس ٲس کوٗر، تِہنٛزِ کورِ ہٕنٛدۍ چھِ پَتہٕ 10 کَران۔ اس لیے گژھِ نہٕ، مطلب، کورٮ۪ن ہٕنٛز کَتھ کَرٕنۍ، کٲنٛسے ہٕنٛز نہٕ۔ عزت چھُ ہر أکِس، لٔڑکَس تہِ، کورِ تہِ، مٲلِس ماجہِ تہِ، ہر أکِس چھُ عزت۔ اس لیے مہ ٲسِو کٲنٛسہِ ہُہ کَران، أمِس چھُ یہِ، مطلب، سۄ غیٖبت، سُہ اَکھ اِنسان تیوٗتاہ، مطلب، تٔمِس مٮ۪نٹَل ٹارچَر کَرُن کہِ سُہ چھُ پَتہٕ ڈِسایڈ کَران کہِ بہٕ کَرٕ، مطلب، غلط قدم تُلان، یُس زَن اِسلامَس منٛز جٲیِز چھُنہٕ کینٛہہ۔ مگر اَکھ اِنسانَس سُہ مٮ۪نٹَل ہیٚلٕتھ بِگاڑٕنۍ، کہِ اِنسان پریشان کَرُن، ہر أکِس نِش بوزُن، ژےٚ چھُتھ یہِ کوٚرمُت، ژےٚ چھُتھ یہِ کوٚرمُت، یار، کتنوں کو ہم صفائیاں دیں گے؟ مطلب، کۭتہَن وَنو أسۍ کہِ أسۍ چھِی نہٕ غلط؟ رب العالمیٖنَس چھِ پَے آسان۔ وٕچھِو، أسۍ ہٮ۪کو نہٕ کٲنٛسی ؤنِتھ، ژٕ چھُکھ ہُہ۔ مےٚ ووٚنوُ تۄہہِ پٔتمہِ لَٹہِ تہِ، اِنسان ہیٚکہِ ظٲہِرَس پٮ۪ٹھ کَتھ کٔرِتھ، بٲطنَس پٮ۪ٹھ نہٕ کینٛہہ۔ کیٛازِکہِ اگر رب العالمیٖن آسہِ ہا نہ دِوان، کُس کوتاہ رُت چھُ، تَتھ پٮ۪ٹھ ہُہ، مطلب، ثواب۔ رب العالمیٖن چھُ وٕچھان نیت، دِل، کَس کیُتھ دِل آسہِ۔ واللہ، واللہ، رۄبہٕ سُنٛد قسم، کینٛہہ چھِ تِم، یِم نہٕ راتَن شۄنٛگنٕے چھِ۔ مطلب، یِم رب العالمیٖنَس برونٛٹھ کَنہِ تِتھ کٔنۍ چھِ منٛگان، منٛگان تہِ نہٕ، مطلب، ییٚلہِ کانٛہہ چھُنہ زیادٕ رب العالمیٖنَس کٕلوز گژھان، تٔمِس منٛز چھِ تِژھ کیفیت گژھان، سُہ چھُنہٕ اَتھٕ تہِ تھوٚد تُلنٕے۔ مطلب، کینٛہہ آسن تِم، تِمَن آسہِ پَے، مطلب، سۄ کیفیت کِژھ چھِ آسان، کہِ ییٚمہِ ساتہٕ نہٕ اِنسان پَے کہِ مےٚ چھُ رب العالمیٖن برونٛٹھ کَنہِ، پھر بھی اَتھَے نہٕ ہیوٚر کُن، مطلب، کٕہٕنۍ شِکوٕ نہٕ، کینٛہہ نہٕ، سُہ کِہیٖنۍ نہٕ، رب العالمیٖنَس نہٕ کِہیٖنۍ وَنان۔ بٹ یِم زَن تٔمِس أنٛدٕرۍ کِنۍ چھِنہ آسان دِلَس منٛز کَتھٕ، رب العالمیٖنَس چھِنہ تِم پَے آسان۔ چاہے دُعا آسہِ، کیٛاہ آسہِ، رب العالمیٖن چھُ اَتھٕ تُلنہٕ بغٲرٕے تٔمۍ سٕنٛدۍ تِم دُعا قبوٗل کَران۔ تُہۍ وٕچھِو، اگر تِتھسٕے اِنسانَس کانٛہہ تہمت لگایہِ کہِ ژٕ چھُکھ نہٕ ٹھیٖک، سُے بنٛدٕ اگر رٲژ منٛز رب العالمیٖنَس برٛونٛٹھ کَنہِ اَتھٕ تُلہِ ہیوٚر کُن، تُہۍ ہیٚکوا وٕچھِتھ تٔمِس، ییٚمۍ أمِس خلاف ووٚنمُت آسہِ، تٔمۍ سُنٛد انجام کیُتھ آسہِ؟ اس لیے یوٗت نہٕ تیوٗت گژھِ کوٗشِش کَرٕنۍ کہِ دِل باقیَن ہُنٛد رَچھُن، زٕہٕے نہٕ کٲنٛسہِ ہٕنٛز غیٖبت کَرٕنۍ۔ اَدٕ کٔرۍتَن کانٛہہ وَنہِ کینٛہہ، یورٕ نہٕ کِہیٖنۍ وَنُن۔ بیٚیہِ گژھِ نہٕ اِنسان یہِ دَپُن گژھِ اِنسان، واے اَکھ اگر نہٕ بہٕ أمِس، یہِ چھُس باعث بَنان اَسنُک، مطلب خوشی ہُنٛد، بہٕ کیٛازِ دِمہٕ أمِس غم؟ رب العالمیٖن کٔرِن تۄہہِ تہِ ہدایت، مےٚ تہِ ہدایت، اَسہِ بچٲیِن غیٖبتہٕ نِش، کیٛازِکہِ یہِ چھُ کبیٖرہ گۄناہَن منٛز یِوان تہٕ کبیٖرہ گۄناہ چھِ اَسہِ جہنمَس نزدیٖک واتناوان۔ رب العالمیٖن بچٲیِن ہر أکِس جہنم کہِ عذاب نِش۔ رب العالمیٖن بچٲیِن اَسہِ دِکھاوٕ نِش، ریاکٲری نِش، تکبُر نِش۔ تکبُر کَرَن وول چھُنہٕ رب العالمیٖنَس پَسنٛد، ییٚمِس تکبُر آسہِ سُہ چھُنہٕ رب العالمیٖنَس پَسنٛد کینٛہہ۔ رب العالمیٖن بچٲیِن ہر أکِس اِنسان، کیٛازِکہِ اِنسان چھُیی نہٕ کینٛہہ، موت چھُ شاہ رگو کھۄتہٕ نزدیٖک۔ کیٛازِ کَرو أسۍ تکبُر؟ رب العالمیٖن بچٲیِن ہر أکِس، رب العالمیٖن کٔرِن سٲنۍ عبادت قبوٗل۔ چاہے أسۍ اَکھ سجدٕ چھِ دِوان، رب العالمیٖن دِیِن اَسہِ ہدایت۔ رب العالمیٖن دِیِن اَسہِ ہدایت پانٛژھ ٹایم نماز ادا کرنُک۔ آمیٖن یا رب العالمیٖن۔